السلام علیکم دوستو، امید چھِ سٲری بٲے برادٔری ٲس ٹھیٖک. یتھ ویٖڈیوس منٛز چھِ اسہِ کتھ کرن وٲلۍ یعنی زٕ سٹوڈنٹ. دوستو، امن سۭتۍ کیاہ سپدیٛاے واقع؟ دوستو، یہِ ویٖڈیو سٹارٹ گژھنہٕ برونٛہہ چھُ تۄہہِ اکھ گُزٲرِش بٲے سٕنٛدِ طرفہٕ، اگر تۄہہِ یہِ چینل وٕنہِ سبسکرایب کرنہٕ چھُ تھوٚمُت، یہِ کٔرِو سبسکرایب، کیازکہِ یتھ پٮ۪ٹھ چھُ ہر کانٛہہ اپڈیٹ یِوان. چلو دوستو، أسۍ کرو یہِ ویٖڈیو سٹارٹ. دوستو، تۄہہِ آسیو پتہ وٕنکیٚنس چھِ یوٗکرینس منٛز واریاہ سٹوڈنٹ ہندوستانٕکۍ پران، کشمیٖرٕکۍ چھِ تقریباً 2-3 ہتھ سٹوڈنٹ پران. مگر اوترٕ آسیو تۄہہِ پتہ اکھ سٹوڈنٹ یُس زن یوٗکرینس منٛز آو مارنہٕ، یہِ اوس ہندوستان کُے روزن وول. مگر آز آیہِ بیاکھ غمگیٖن وٕنکیٚنس اکھ خبر، یعنی اکھ سٹوڈنٹ یُس زن یوٗکرینس منٛز اوس پران، أمۍ سُنٛد فوٹو ہیٚکِو تُہۍ سکریٖن پٮ۪ٹھ وٕچھِتھ. دوستو، یہِ چھُ اوسمُت پنجابُک روزن وول، یہِ چھُ اوسمُت یوٗکرینس منٛز پران. وننہٕ چھِ یِوان یہِ چھُ آمُت تتہِ مارنہٕ. یعنی دوستو، یِم چھِ بِچٲرۍ ییٚتہِ پٮ۪ٹھ گژھان پرنہِ، یِہٕنٛز کیاہ غلطی چھِ، تِمن چھِ پانہٕ ؤنۍ کیاہ چھُکھ چلان، پتہٕ ما گژھن تِم یہِ شرارت سانہِ مُلکہٕ کٮ۪ن سٹوڈنٹن پٮ۪ٹھ کرٕنۍ. وٕچھ، سانہِ طرفہٕ ایڈمنسٹریشنس یِہوے گُزٲرِش، اگر کانٛہہ سٲنۍ ہندوستانُک سٹوڈنٹ چھُ اتہِ کانٛہہ یا بیٚیہِ کانٛہہ، سٲنۍ جلدی گرٕ، کیازکہِ دوستو اتہِ چھِ وننہٕ یِوان وٕنکیٚنس حالات چھِ خراب. باقٕے دوستو، یتھ مُتعلِق کیاہ آسہِ تُہنٛز راے تُہۍ ؤنۍ زیو مےٚ کومیٚنٹ سیکشنس منٛز ضروٗر. وِدیو مےٚ اِجازت، اللہ حافظ.